دوٚپمے تَمے گرٛاما چَمہاے چھٲتۍ گٔیے وۄنۍ خراب. ہُپٲرۍ چھَم نہ فِکِر أمۍ مُنیٖب صٲبَن ہے کَریو یہِ ٹُویلتھٕ پاس کیٛاہ یی چھُسا وَنان کِنہٕ بیٚیہِ کیٚنٛہہ. وۄنۍ چھُس دَپان وۄنۍ کوٚت گژھِ پَرنہِ مٔزیٖد, پَتہٕ گژھِ نہ کُنہِ بیرِ بَچہِ تہِ لَگُن, یِہوٚے تَفریٖق چھُ. اَسَلامُ علیکُم. وعلیکُم سَلام. بابا ٹھیٖک ٲسوٕ؟ اَہن لگے ٹھیٖک. ژٕ چھُکھا ٹھیٖک؟ اَہن ٹھیٖک پٲٹھۍ. مٔمی ژٕ ٲس کیٛاہ لگان؟ ٹھیٖک. او بابا کیٛاہ لگے ژےٚ کَتھِ رَژھا اَکھ وَنٕنۍ؟ وَنہٕ. مےٚ کوٚرُے کالجہِ ایڈمِشن, مےٚ دوٚپ بہٕ کَرٕ گریجویشن. اَدٕ گوٚبرا ییٖژاہ جان باسی, ژےٚ چھے پَیی اَسہِ چھَنہٕ بٲژَن دۄن اَمہِ کارٕچ پَیی. اَہن تہِ ہن بہٕ تہِ کیٛاہ وَنَے ژےٚ. وۄنۍ ییٖژاہ پانَس ٹھیٖک باسیووُے تی کَر ژٕ لَگِو, مگر سون دۄیہِ خٲر چھُے ہر ہمیشہٕ گژھیم آسُن. بیٚیہِ کیٛاہ چھُ مےٚ ضوٚرَتھ؟ مےٚ بوٚر یہِ فارم اَتہِ, وۄنۍ گوٚو یِمو چھِ کیٚنٛہہ تام شےٚ سیمِسٹر تھٲمٕتۍ. اَدٕ وۄنۍ ژےٚ پَیی چھے, وۄنۍ یہِ تہِ بوزام دَپیٛاو دَپان ٲسۍ کیٚنٛہہ تام ہے یِمو ہسا چھُ پٔتمہِ لَٹہِ تمام کٔرمٕتۍ فیل, تہِ کیٛاہ دٔلیٖلا؟ دَپان ہے اَتہِ چھِ کیٚنٛہہ تام ژۄچہِ مِشیٖن کران یہِ چیک یہِ کیٚنٛہہ تام. تو پاپا سنا چھِ ژۄچہِ مِشیٖن, سُہ حظ چھُ سۄ او ایم آر مِشیٖن, سُہ حظ چھَنہٕ ژۄچہِ مِشیٖن. آ سُے چھُ نہ دَپان دَپان کیٛاہ تام فیل کٔرمٕتۍ تمام یِمو. یہِ چھِ غلطی گژھان, مِشنٔری پٮ۪ٹھ چھُنہٕ بروسٕے, مِشنٔری پٮ۪ٹھ چھُنہٕ بروسٕے, اَتھ ہیٚکہِ غلطی گٔژھِتھ. وَلہٕ وۄنۍ لَگیو وۄنۍ محنت کٔرزِ لَگیو, بوٗزتھا؟ اَوا مےٚ چھِ آز آز کَرَے بہٕ فٔسٹ سیمِسٹر چھُ مےٚ جویِن کَرُن آز, بوٗزتھا؟ اچھا گۄڈٕنیُک گۄڈٕنیُک سیمِسٹر مےٚ چھِ شےٚ سیمِسٹر دِنۍ, مےٚ لَگن ؤری ترٛےٚ کُل یِم سیمِسٹر کَمپٕلیٖٹ کَرنَس. اَدٕ سا تٔتھۍ سۭتۍ لاگو مُلٲزِم. چلو گوٚو ٹھیٖک, چلو گوٚو ٹھیٖک, بوٗزتھا؟ دۄیہِ خٲر ژےٚ لَگہِ تَنے میانٮ۪ن رَگَن ہُنٛد خوٗن, سُہ تہِ لاگے, بوٗزتھا؟ پاپا دِہان چھُ پوٚز. تُل کیٚنٛہہ چھُنہٕ پَرواے تہٕ کیٚنٛہہ چھُنہٕ پَرواے. وۄنۍ سکوٗل کَر چھُے گژھُن؟ بہٕ درٛاوُس سکوٗلٕے درٛاوُس بہٕ توٗرۍ درٛاوُس. اچھا پاپا بہٕ نیرَے. نیر لَگیو گوٚبرے نیر, مگر ہیٚس ہیٚس گٔے ژےٚ. ہے پاپا ہیٚس ہیٚس نیر, ہیٚس ہیٚس نیرے لَگے. سیُن کیٛاہ چھُ؟ ہے نا بہٕ نا ہیٚکے یہِ ہاکھ واکھ کھٮ۪تھ. نیر بوٚبر کیٚنٛہہ نہ پَرواے, ژےٚ چھی نہ مےٚ کِراے دِژمٕژ, تورے کھیٚزِ تَتے کھیٚزِ کیٚنٛہہ, نیر لَگے. دوٚپ مے وۄنۍ تہِ کوٚر أمِس مُنیٖب صٲبَس اَسہِ خانٛدر, وۄنۍ چھَم فِکِر وۄنۍ تہِ گژھِ کُنہِ بیرِ بَچہِ لَگُنے. وۄنۍ تہِ گوٚو نہ واریاہ ٹایم, مےٚ تہِ ہاے مۄکلیو یِمن نَرٮ۪ن ہُنٛد رَس. وۄنۍ فِکِرے چھَم یِہے خبر وۄنۍ کر مۄکلاو یہِ پٔرِتھ. دَپیٛاوُن ترٛےٚ ؤری تَنہٕ گٔے, ترٛےٚ ؤری گٔے. پاپا ٹھیٖک ٲسوٕ؟ اَوے لَگیو ٹھیٖک. ژٕ چھُکھا ٹھیٖک؟ چانے کَتھا ٲسۍ کَران. او مےٚ ٲس تۄہہِ سۭتۍ کَتھ رَژھا اَکھ کَرٕنۍ. وَنہٕ لَگیو کیٛاہ دٔلیٖل؟ اَسہِ چھُ ووریو کوٚرمُت سال. اَچھا. اَسہِ اوس بٲژَن دۄن توٗرۍ گژھُن. اَدٕ کیٚنٛہہ نا پَرواے گوٚبرے, یِمَن تام پَٹنَس کُن چھُ یا خیال چھُکھا تھاوان؟ او فٔسٹ سیمِسٹَرَس دِتُم اٮ۪کزام, وۄنۍ کوٚرُم سیکَنٛڈ سیمِسٹَرَس تھوٚوُم فارم بٔرِتھ. سُہ کیٛاہ گوٚو مطلب دوٚیِم گووُکھ ژٕ نہ دوٚیمِس کَلاسَس اَتہِ نہ؟ ہے نہ, أکِس کلاس کِس أڑِس. أکِس کلاس کِس أڑِس؟ آ دوٚیمِس سیمِسٹرس. وۄنۍ چھُکھا ژٕ تَتے؟ وۄنۍ کیاہ کر, یِم چھِ ہُرراوان اَتھ ؤریہ ؤریہ. گوٚبرے اَسہِ تہِ چھُنا سُہ ؤری گژھان کَم کَم زِندگی, پَتہٕ کَتھ لَگو أسۍ. ہے بہٕ حظ چھُس دَپان چانہِ دٔسۍ وٕچھ ہا آرام تیُتُے اوسُم ہڑو. تو یہِ ما چھُ مے ہُہ تو یا چھُ سارنٕے شُرٮ۪ن. وَلہ وۄنۍ کیٚنٛہہ نا پَرواے, اَدٕ نیٖرِو گٔژھِو. یہِ کَتہِ ٲس یہِ نِگہت جانا؟ چلو یوٗرۍ تَر گوٚبرے. یِہے اوسُم دَپان, دَپان اوس ہووریو چھُ سال کوٚرمُت, اَتھ گٔے زیو پَتہٕ بٲزٕ. ہاں کیٚنٛہہ چھُنہٕ پَرواے تہٕ مگر. اچھا مٔمی اِجازت دِ اَسہِ, أسۍ نیرہوے, بوٗزتھا؟ اَسا نیر, نیٖرِو نیٖرِو. وۄنۍ اَسہِ ما پھٕٹن دۄہ اکھ زٕ, بَنان چھُ بیٚیہِ چھُنہٕ اَتھ آسان ماس تہِ سُہ رِشتہٕ بوٚڑ, وۄنۍ کیاہ کَرو؟ کیٚنٛہہ نہ پَرواے گوٚبرے, نیر لَگِو نیر. اچھا بِہِو رۄبَس. اَسا نیٖرِو. اَدٕ سا أسۍ نیر. وۄتھِ کیاہ باب ٹھیٖک ٲسوٕ؟ اَوَے لَگیو ٹھیٖک. او مےٚ چھُ ایٚکزام, ترٛیِم سیمِسٹر ایٚکزام چھُم. ترٛیِم سیمِسٹر؟ اۭں ترٛیِم سیمِسٹر. بہٕ چھُس دَپان یہِ تہِ گوٚو وۄنۍ ترٛووُہُر, دُوُہُر گوٚو یہِ ترٛیٚیِمِس منٛز چھُ چلان. نیٚچوٗ تہِ گوٚو مےٚ ترٛووُہُر تہٕ وۄنۍ کیاہ کَرٕ؟ وَلو وۄنۍ وۄنۍ کیاہ, وۄنۍ چھُ مےٚ ایٚکزام. أمِس چھُ مےٚ چھُ خانٛدارنی گٔمٕژ مالیُن. اچھا بوٗزتھا, یہِ ما چھُ مےٚ وَرٲے روزان, کر کیاہ؟ وۄنۍ کٔرزیو کٲم, أمِس تھٲیزیو نظر دۄہَس. کیٚنٛہہ نہ پَرواے بات. نہ تُہۍ حظ چھُو وَنان ییٚتیٚس. کیٚنٛہہ نہ پَرواے, نہ اَنُن یُکُن وَلہٕ. پَتہٕ اَنَس نہٕ بہٕ, پَتہٕ اَنَس بہٕ چاے کہِ کیاہ نے تُہۍ لَگیو کیاہ نے کیاہ نے. بٕڈۍ بَب تھٲیی ژےٚ دۄہَس نظر, بوٗزتھا؟ بہٕ یِم نہ اورٕ, بہٕ اَنے ژےٚ اورے کینٛژھا, بیٚیہِ اَننی بہٕ مٔمی تہِ اورٕ یوٗرۍ, بوٗزتھا؟ تُہۍ لَگے بیٚیہِ رۄبَس حوال. اچھا وۄنۍ تھٲیزیو پَتہٕ کیاہ اَنہِ ہیٚس لیز, کیاہ لیز؟ لیز اَنَس بہٕ پانے. دوٚپ مےٚ مگر محنت کٔرزِ. مےٚ چھُ پٔرِتھ سورُے, پٔرِتھ چھُ مےٚ سورُے. موجود ژٕ تھٲے تھٲیزِ نظر أمِس,
بہ نیرہ ہو اچھا بہو رۄبس سوال تُل لگہِ بہو تُل لگس بہو اچھا بہ نیرہ السلام علیکم وعلیکم السلام گوبرے کیا حال لگیو بہت تیز ہو ٹھیک اوا ٹھیک بہت سس کے لگے ٹھیک او باپ وے تھی نظر یت کیا توے کو درایو او یم کریا نا نکن بہمی پاس اچھا مے دو بیمس کر کا جی ایڈمیشن اچھا تے بیچ میں پانس تے فورتھ سیمسٹر ایگزام چھو نا دیون او بہن پان بڑیو من لائی تھے نا یت تاون اس نو بہ کیا کر مے تام چھا نو اچھن سبدن گریجویشن بہ کیا کر نو بلا وے کیا نا پروے نیرو لگے نیرو وے تھے جو نظر میں کوکڑن وکڑن تے تھے جو نظر تو بہ نیا ہو کیا نا نو تم کو تے گچھا او کھا پھلیا وال پھلیا ہے جو نیرو ہس ہس گئی جا مائل پتھر ہا اتیا واس لگیو نیرو واس لگیو والله او مولا اپاک آرام سے ہم بیجی گوبرے آئے وہ کائل جو پہ آو آو سائے سو بیا سو گوبرے مہن تی بڑیو اوٹ سو آو مہن ناشن میں لگے ہو سواری کیا مہن تی سو یہای ٹوئی بوز تھا نو میں مول پونجم زمین چاچی دینا ہے یہ میں اس کو سیمسٹر سی یہ میں تی دویو دویم سیمسٹر وۄنۍ تہِ بُڑیو اکھ ژٕ وۄنۍ ناو چھُے نہٕ مےٚ ہیٚکتھ کینٛہہ أسۍ ہے نیر بھٲے بازٕ بیٚہو ژٕ نو بہٕ گریجویشن مےٚ نہ چھُے رفتار یا گٔیی گریجویشن تہِ ژےٚ پکہِ أسۍ ہے نیرو